یہِ ودان یِم أسۍ چھِ، یَتھ وَنان چھِ، یِم گٔے بدعت۔ یہِ چھُ گرد و غبار جہالتُک کڑان۔ یہِ چھُ اَسہِ بصیرت دِوان۔ یہِ چھُ اَسہِ تزکیہ کران۔ یہِ چھُ تِم غلاظت نٮ۪بر کٔڑِتھ اَسہِ پاک بناوان۔ أسۍ چھِ سمجھان سیرت سید الشہداء۔ أسۍ چھِ سمجھان تٔمِس مظلوم سٕنٛز آواز، یُس آز برونٛٹھ 1400 ؤری تتھ بیابانس منٛز، یتھ منٛز نہٕ کٕہٕنۍ اوس یِہنٛدیو مُریٖدو وغٲر، ییٚمۍ آواز تُج، آز تام وٲژ، انشاءاللہ ٲخرتس تام واتہِ۔ یہِ چھُ تی۔ اکھ قوم چھُ ودان، ودُن چھا کینٛہہ انقلابی یا کینٛہہ؟ ودان چھُ ودان، یہِ ؤدۍتن۔ یہِ کیٛازِ چھُ موضوع بحث بناوُن؟ تۄہے دٔچھِنۍ کھووٕرۍ بدعتو طوٗفان اوٚنوُ تُلِتھ۔ پوٗرٕ دُنیاہس منٛز بدعتن ہُنٛد طوٗفان ووت۔ بنٲیتوکھ تِم موردِ بحث، کٔرتو تِمن پٮ۪ٹھ بحث۔ نۄم بِچٲرۍ چھِ آمٕتۍ، یِم چھِ آمٕتۍ ودنہِ۔ ودُن ہسا گوٚو بدعت۔ کیٛازِ؟ کیٛازِ؟ تاریخی بحث کٔرِو، یِمو ودوٕنیو تھوو اسلامِ ناب زِندٕ۔ یِمو ودوٕنیو تھوو پرچمِ لا الہ الا اللہ تھوٚد۔ یہِ اسلام یُس اَسہِ وٕنکیٚس چھُ، یِم اہلِ بیت یِم اَسہِ وٕنکیٚس چھِ، ییٚمِکۍ آز وۄنۍ دعویٰ چھِ کران، وۄنۍ چھا افضل اہلِ بیت کِنہٕ اصحاب؟ تِم اہلِ بیتن ہٕنٛز تعلیٖمات تھٲو نۄمو ودوٕنیو وٕنیُک تام زِندٕ، پننہِ اوٚش سۭتۍ، پننیو فریادو سۭتۍ۔ تُہۍ چھِو نہٕ معموٗلی، تُہۍ چھِو نہٕ معموٗلی۔ مہ کٔرِو پانس قدر کم۔ تۄہہِ پٮ۪ٹھ چھِ نظر سید الشہداء۔ تُہۍ چھِو منتخب سید الشہداء۔ تۄہہِ چھو علم سید الشہداء۔ امام حسینن ترٲو لر کربلاہس منٛز، مگر اُمید ٲسٕس کہِ یِن تاریخس منٛز تِم، یِم دُنیاہس ونن حسین کُس اوس۔ آز چھُنہٕ غم، آز ما دیٖتن، مےٚ ما دیٖتن کانٛہہ آبہٕ دام، آز ما دیٖتن میٲنِس بدنس پٮ۪ٹھ کانٛہہ ودنہِ، آز ما دیٖتن میانہِ قبرِ پٮ۪ٹھ کانٛہہ، مگر اکھ وقتا واتہِ، لُکھ یِن تِتھ کٔنۍ یور، تِتھ کٔنۍ یِن یور۔ تۄہہِ چھُو دُعا جناب زینب کبریٰ۔ مہ کٕنِو سستہٕ پان، مہ کٕنِو سستہٕ پان۔ یہِ اوٚش چھُ قۭمتی، یہِ ودُن چھُ قۭمتی۔ اتھ چھُ اصل دُنیاہس منٛز چھُنہٕ اتھ قۭمتھٕے۔ اتھ چھُ خریدار پانہٕ سید الشہداء۔ بقول علامہ شیخ جعفر شستری رضوان اللہ تعالیٰ علیہ، اکھ وسیلہ یُس امام حسینو وسیلو منٛز چھُ، سُہ چھُ امام حسینس ودُن۔ کیازِ روایت چھِ ونان، از آدم تا خاتم، ساروِیو ووٚد۔ تہٕ امام حسین چھُنہٕ ودُن دِوان ضایع گژھنہٕ کینٛہہ۔ تہٕ امام حسینس مکتبس منٛز چھُنہٕ ضایع کٕہٕنۍ۔ ضایع چھُ، وۄنۍ چھُ اَسہِ پانس تام، أسۍ کُس مقام رٹو، یہِ چھُ اَسہِ پانس تام۔ اما ضایع گژھو نہٕ کینٛہہ۔ امام حسین، علامہ شیخ فرماوان، امام حسین چھُ قبالہٕ لیکھان پننِس عزادارس سۭتۍ، دپان چھُس، "ژٕ ود، بہٕ ہٮ۪مے مٔلۍ۔" ژٕ تراو اوٚش، خریدار چھُسے بہٕ۔ ییٚلہِ خریدار امام حسین آسہِ، تیٚلہِ چھُنہٕ کانٛہہ پرواے۔